جمعہ دۄہ یُس یہِ دروازٕ چھُ مسجد ہُنٛد، اتھِ چھُنہٕ رجسٹر ہٮ۪تھ مسلمانو، ملائکۃ المقربین۔ کیٛاہ چھِ آسان؟ رجسٹر ہٮ۪تھ۔ یُس گۄڈنِکِس ساعتس منٛز اژان، تٔمۍ سٕنٛدِس نامۂ اعمالس تیوٗت اجر زن تہِ کوٚرُن اوٗنٹ قربان فی سبیل اللہ۔ یُس دوٚیمِس ساعتس اندر ژاو، زن کٔرٕن گاو یا أمۍ سُنٛد اپوزِٹ قربان فی سبیل اللہ۔ کٔژ گٔے؟ یُس امہِ پتہٕ ژاو، زن کوٚرُن کٹھ یا أمۍ سُنٛد اپوزِٹ قربان فی سبیل اللہ۔ بس، یُس امہِ پتہٕ ژاو، زن کوٚرُن کۄکُر، یُس امہِ پتہٕ ژاو، زن کوٚرُن ٹھوٗل۔ ییٚلہِ امام صٲب آو خطبہٕ ہیٚرِ پٮ۪ٹھ، خود کوٚرُن السلام علیکم ورحمۃ اللہ وبرکاتہ، بانگ ووٚتھ تھوٚد، أمۍ لٲج بانگ پرٕنۍ۔ ییٚلہِ امام کھسہِ خطبہٕ ہیٚرِ پٮ۪ٹھ، أمۍ کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ، بانگ چھُ پران بانگ۔ یِم فرشتہٕ آسن چون تہٕ میون ناو لیکھنہٕ خٲطرٕ، تِم چھِ کران رجسٹر بند، تِم تہِ چھِ بانگہِ دِوان جواب۔ کتھ دِوان جواب؟ بانگہِ کیٛاہ چھُ جواب دیُن؟ فرمووُکھ، اذا سمعتم المؤذن فقولوا مثل ما يقول۔ ییٚلہِ بانگ آسہِ بانگ پران، تُہۍ تہِ ٲسۍزیو بانگہِ ہٕنٛدۍ الفاظ دۄہراوان۔ بانگ پرِ اللہ اکبر، اللہ اکبر، تُہۍ تہِ پٔرۍزیو دۄیہِ لٹہِ اللہ اکبر، اللہ اکبر۔ مسلمانو، ہیٚچھنٕچ مجلس، اصل چھُ سنت، یِم زٕ تکبیر گژھن أکسٕے شاہس منٛز پرنہٕ یِنۍ، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ تُہۍ تہِ پٔرۍزیو پٔتۍ کِنۍ اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ۔ تُہۍ تہِ پٔرۍزیو پٔتۍ کِنۍ اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن دۄن کلماتن، حی علی الصلاۃ، حی علی الفلاح، لا حول ولا قوۃ الا باللہ۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔ ثم صلوا علی، امہِ پتہٕ پٔرۍزیو مےٚ پٮ۪ٹھ درود۔ کیٛاہ پٔرۍزیو امہِ پتہٕ؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ثم لي الوسيلة، امہِ پتہٕ پٔرۍزیو میانہِ وسیلہٕ خٲطرٕ دعا۔ رۄبس مٔنٛگزیو، یُتھ ژےٚ وعدٕ چھُتھ کوٚرمُت سٲنِس دِل کِس قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم ہس، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته الذي۔ گۄڈنِکۍ پٮ۪ٹھے حض یہِ ژیہن پٔرِو، اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته۔ کیٛاہ میلٮ۪س؟ بانگہِ دیُتُن جواب، درود پوٚرُن، دعا پوٚرُن بانگہِ ہُنٛد۔ فرمووُکھ، میٲنۍ شفاعت کرٮ۪س عطا ذاتِ پاکِ حضرت اللہ۔ شفاعت کرٮ۪س قیامت دۄہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ بٲنگ چھُ بانگ لاگان پرٕنۍ، یِم چھِ کران رجسٹر بند، یِم تہِ چھِ بیہوان خطبہٕ بوزنہٕ خٲطرٕ۔ یُس وۄنۍ امہِ پتہٕ یِیہِ، تٔمۍ سُنٛد ناو کُس چھُ لیکھان، کِتھ پٲٹھۍ چھُ لیکھنہٕ یِوان، تہِ چھُنہٕ حدیثس منٛز، تہِ چھُنہٕ حدیثس اندر۔ بہٕ چھُس نہٕ تۄہہِ مایوس کرنہِ آمُت، تٔمِس چھُنہٕ جمعہ یِوان، تٔمِس تہِ چھُ جمعہ یِوان، مگر یُس یہِ پتھ روزِ، یُس یہِ ہر دۄہ پتھ روزِ تکبیر تحریمہ نِش، یُس یہِ ہر دۄہ جمعہ دۄہ پتھ روزِ، فرمووُکھ، یُس مجلس منٛز روٗد پتھ، تٔمِس نِش چھُ ژلان ذاتِ پاکہِ حضرت اللہ۔ سُہ کیٛاہ گوٚو؟ تٔمِس چھُنہٕ پننِس رحمتس منٛز جاے کران۔ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، اگر میٲنِس اُمتس بانگہِ ہٕنٛز فضیلت تہٕ گۄڈنِکہِ صفٕچ فضیلت گژھِ معلوم، یاد تھٲیزیو، اگر میٲنِس اُمتس بانگہِ ہٕنٛز فضیلت تہٕ گۄڈنِکہِ صفٕچ فضیلت گژھِ معلوم، ییٚمِس کھۄرن آسہِ تکلیف، منٛگِو رۄبس، یس یہِ بٮ۪مٲرۍ تس کٔرِن شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین یا رب العالمین۔ اگر کھۄرن پٮ۪ٹھ آسٮ۪س نہٕ پکنُک طاقت، فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، کۄٹھٮ۪ن پٮ۪ٹھ پکہِ مسلمان، مگر گۄڈنِکہِ صفہٕ نِش روزِ نہٕ محروم۔ کۄٹھٮ۪ن پٮ۪ٹھ یی مسجد، مگر بانگ پرنہٕ نِش روزِ نہٕ دوٗر۔ الا ادلکم، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر؟ ما یمحو اللہ بہ الخطایا ویرفع بہ الدرجات۔ ونہو ژیرٕ پورِ کیو مسلمانو، ونہو کُٹہار کیو مسلمانو، ونہو گام کیو مسلمانو، ونہو قصبہٕ کیو مسلمانو، ونہو پٔرمٕتیو تہٕ میٲنۍ پٲٹھۍ طالب علم مسلمانو، تِم عملہٕ ییٚلہِ کٔرِو، اکھ کٔرِو گۄناہ معاف، بیٚیہِ کٔرِو درجاتن منٛز بُلندی۔ امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ أسۍ چھِنا ہمیشہِ گٔمٕتۍ مسجدن منٛز پران، اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق۔ سُہ کرو نہٕ از بحث، کِتھ پٲٹھۍ اوس پرُن، کِتھ پٲٹھۍ چھُ پرُن۔ مےٚ ووٚن گۄڈَے کہِ ذِکِر ووٚن شیخ نور دیٖنن تہِ رحمتہ اللہ علیہن قرآن و سنتن تہِ، یہِ چھِ انفرٲدی طور۔ کیٛاہ چھِ؟ انفرٲدی طور۔ ذِکِر چھَنہٕ اجتمٲعی طور، ذِکِر چھَنہٕ اجتمٲعی طور۔